اسلام علیکم دوستو دوستو تۄہہِ برونٛٹھ کَنہِ کَرٕ بہٕ ویٖڈیو کِلِپ اَکھ پٕلے ییٚلہِ تُہۍ ویٖڈیو کِلِپ وٕچھِو تُہۍ وٕچھِو پٕلیسَن کوٗتاہ ڈرٛگٕس چھِ آز روٚٹمُت اَتھ منٛز تہٕ پَتہٕ چھِ یِمَن تہِ چھِ أتھی نِوان یِمو یہِ مطلب یِم کٕنان چھِ ٲسۍمٕتۍ تہٕ یِمَن تہِ چھِ أتھی رٔٹِتھ نِوان تہٕ تُہۍ وٕچھِو مطلب کٲشِر چھِنہٕ وٕنہِ سُدرَنٕے کوٗتاہ چھِ مطلب یِم اَکھ چھِ یِم پَنٕنۍ زِندگی تہِ خراب کَران تَتھ سۭتۍ سۭتۍ یُس مطلب یہِ یوٗز چھِ کَران تٔمۍ سٕنٛز زِندگی ٲس آلرٔڈی خراب ٲسۍتھٕے گۄڈنٮ۪تھ کَرو أسۍ کٲم یَتھ ویٖڈیو کِلِپہِ پٮ۪ٹھ ترٛاوو أسۍ نظر اَمہِ پَتہٕ کَرو أسۍ برونٛٹھ کُنَتھ کَتھ فُلاے کوٚرُس أتی روز یِتھ پٲٹھۍ تۄہہِ یہِ ویٖڈیو کِلِپ وٕچھوٕ اَتھ منٛز وٕچھو تۄہہِ کوٗتاہ ڈرٛگٕس چھُ مطلب یہِ نَفر اوسمُت ساران تہٕ پُلیٖسَن چھُ یہِ مطلب اچانک روٚٹمُت تہٕ اَتھ متعلق اگر تۄہہِ کینٛہہ چھُ وَنُن کمنٹ بۄکسَس منٛز ؤنۍزیو ضروٗری، أسۍ چھِ تُہُنٛد اکھ کمنٹ پَران تہٕ باقٕے مِلہو أسۍ تۄہہِ أکِس نٔیِس ویٖڈیوَس منٛز، اوٚتَن تھٲیِو پَنُن خیال، خُدا حافِظ۔